اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ ٹاٹھیو بچو سون سبق شیٚیمہِ جمٲژ ہُنٛد باہوٗ قلعہ۔ تُہۍ کھوٗلۍتو پننہِ کِتابہِ ہُنٛد پیج نمبر 28، ییٚتہِ تُہۍ یہِ لٔبِو۔ اَمہِ سبقُک ناو چھُ باہوٗ قلعہ۔ اَتھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ دِتھ۔ گۄڈٕ تھٲیتو ٹاٹھیو بچو تُہۍ یِمنٕے کُن نظر۔ گۄڈٕنیُک چھُ الفاظ ژکُل۔ اَمیُک معنی گوٚو سوٚتُر زٔمیٖن ٹُکرٕ۔ دوٚیِم الفاظ ٹاٹھیو بچو محفوٗظ۔ اَمیُک معنی گوٚو حفاظتس منٛز۔ ترٛیٚیِم چھُ توی۔ توی گوٚو دٔریاوس۔ بیٛاکھ اکھ لفظ چھُ رٔج۔ رٔج معنی گوٚو رش۔ بیٛاکھ چھُ بُنیاد۔ بُنیاد معنی گوٚو کُن۔ بیٛاکھ چھُ رٲچھ راوَٹھ۔ اَمیُک معنی گوٚو حفاظت۔ أسۍ کرو شروٗع۔ ٹاٹھیو بچو، تُہۍ تھٲیتو پننہِ کِتابہِ کُن نظر۔ یہِ چھُنہٕ تیوٗت سمجھاونٕچ تۄہہِ ضروٗرت کینٛہہ، تِکیازِ یہِ چھُ کٲشُر۔ کٲشُر کیٛاہ سمجھاوو کٲشرسٕے منٛز؟ تھٲیتو تُہۍ کِتابہِ کُن نظر تہٕ بہٕ کرٕ شروٗع۔ تُہۍ تہِ پٔکِو مےٚ سۭتۍ سۭتۍ۔ قلعہٕ چھُ فوجہِ خٲطرٕ بناونہٕ یِوان۔ کُنہِ زٔمیٖن ژکلہِ کِس أنٛدۍ أنٛدۍ چھُ تھوٚد، موٚٹ تہٕ دوٚر دیوار یِوان دِنہٕ۔ اندر اژنہٕ باپتھ چھِ دٔرۍ دروازٕ بناونہٕ یِوان۔ دٔرۍ معنی مضبوٗط دروازٕ۔ دیوار بندی کرنہٕ پتہٕ چھِ اتھ زٔمیٖن ژکلِس پٮ۪ٹھ مکان یِوان بناونہٕ، یِمن منٛز بادشاہ تہٕ حٲکِم روزان چھِ، تہٕ زیادٕ کھۄتہٕ زیادٕ مکان چھِ فوجہِ باپتھ بناونہٕ یِوان۔ کَمہِ باپتھ چھِ ٹاٹھیو بچو یِوان بناونہٕ؟ فوجہِ خٲطرٕ۔ یِمن قلعن منٛز روٗزِتھ اوس دُشمن سٕنٛدِ حملہٕ نِش فوج محفوٗظ روزان۔ جنگی ضروٗرتہٕ کِنۍ چھِ قلعن اہمیت روٗزمٕژ۔ دُشمن سٕنٛدِ حملہٕ نِش بچنہٕ مۄکھٕ تہٕ دُشمنس پٮ۪ٹھ سہل پٲٹھۍ گولہِ چلاونہٕ خٲطرٕ ٲسۍ قلعہٕ یِوان وُڑرن پٮ۪ٹھ بناونہٕ۔ وُڑر گٔے ٹاٹھیو بچو تھل زٔمیٖن۔ یِتھ پٲٹھۍ أسۍ تہِ وَنو، مےٚ چھُ گژھُن وُڑرِ پٮ۪ٹھ، وُڑرِ پٮ۪ٹھ چھُ اَسہِ باغ آسان۔ یِتھَے پٲٹھۍ ٲسۍ تھٔدِس بٔٹھِس پٮ۪ٹھ یِوان یِم قلعہٕ بناونہٕ۔ سٲنِس رِیاستَس منٛز تہِ چھِ واریاہ قلعہٕ ٲسۍمٕتۍ، یِمو منٛز وٕنہِ تہِ کینٛہہ موٗجوٗد چھِ۔ یِمو منٛز چھُ باہوٗ قلعہ تہِ اکھ۔ وٕنکیٚنَس تہِ چھِ ٹاٹھیو بچو سٲنِس رِیاستَس منٛز واریاہ قلعہٕ، یِمو منٛز اکھ قلعہٕ یَتھ ناو چھُ باہوٗ قلعہ۔ باہوٗ قلعہ چھُ تٔوی ہٕنٛدِ کھوورِ بٔٹھۍ جوٚمۍ شہرس سیٚدِ سیوٚد دُبال کھنہِ منٛز۔ تٔوی ہٕنٛد چھُ اکھ دٔریاو یُس جوٚمہِ کِنۍ وسان چھُ، تٔتھۍ کھوورِ اَنٛد چھُ یہِ أکِس تھٔدِس بالہٕ تھیٚنٛگِس پٮ۪ٹھ، یَتھ جایہِ از قلعہٕ چھُ۔ تَتھ أنٛدۍ پٔکۍ چھِ برٛونٛہہ کالہِ رازدٲنی ٲسمٕژ۔ برٛونٛہہ کالہِ چھِ تَوِ اَپٲرۍ یَپٲرۍ کیو حکوٗمت ٲسمٕژ۔ کپوٗر دیو اوس بادشاہ۔ تسٕنٛدِ مرنہٕ پتہٕ کٔر تسٕنٛدیو دۄیو نیٚچویو حکوٗمتس زٕ حصہٕ۔ سمیٖل دیون تھٲو پنٕنۍ رازدٲنی جوٚم تہٕ جگدیش آو باہوٗ قلعہ علاقہٕ حصہٕ۔ تٔمۍ کٔر پنٕنۍ رازدٲنی تٔتی قٲیِم۔ وۄنۍ چھُ یِوان زِ باہوٗ علاقہٕ اوس باہوٗ لوچن۔ وننہٕ چھُ یِوان زِ باہوٗ علاقہٕ اوس باہوٗ لوچن ناو رازن آباد کوٚرمُت۔ سُہ اوس جامبوٗ لوچوٗ سُنٛد بوے۔ جامبوٗ لوچن رازن اوس جوٚم بسومُت۔ باہوٗ علاقہٕ آباد کرنس سۭتۍ سۭتۍ اوس باہوٗ لوچن رازن اتہِ قلعہٕ تہِ تعمیٖر کوٚرمُت۔ از یُس قلعہٕ اتہِ موٗجوٗد چھُ، سُہ چھُ پرٛانہِ قلعہٕ چہِ بُنیٲژ پٮ۪ٹھ نَیہِ سرٕ تعمیٖر کرنہٕ۔ أزیُک باہوٗ قلعہٕ چھُ مہاراجا گُلاب سنگھن تعمیٖر کوٚرمُت، یُس ٹاٹھیو بچو أزیُک اَتہِ قلعہٕ چھُ، یَتھ أسۍ باہوٗ قلعہ چھِ وَنان۔ یہِ کٔمۍ چھُ کوٚرمُت تعمیٖر؟ مہاراجا گُلاب سِنگھن۔ یہِ قلعہٕ چھُ رہٲیشی تہٕ فوجی دۄشوٕیو مقصدو خٲطرٕ استعمال سپدان اوسمُت۔ یہِ قلعہٕ اوس رہٲیشی خٲطرٕ تہٕ فوجہِ خٲطرٕ تہِ استعمال سپدان۔ قلعس منٛز چھُ تحفن ہٕنٛز پنجہِ، کھسوٕنہِ آفتاب تہٕ وسوٕنہِ آفتاب چھُس تالاب۔ مغرب اَنٛد چھُس کالی ماتایہِ ہُنٛد مندر۔ مندرس منٛز چھُ دوٗرِ دوٗرِ پٮ۪ٹھ یِنہٕ والٮ۪ن یاترین ہٕنٛز رٔج آسان لٔجمٕژ۔ وٕنکیٚنس تہِ چھِ اور اتھ مندرس پٮ۪ٹھ واریاہ لُکھ یِوان تہٕ گژھان روزان۔ مندرس پٔتۍ کِنۍ چھُ رانی محل۔ اتھ مندرس پتہٕ کنہِ چھُ اکھ رانی محل۔ اتھ منٛزس تہِ چھُ تالاب، تتھ منٛز تہِ چھُ تالاب۔ قلعس اندر اژنہٕ خٲطرٕ چھِ اکھ بٔڑ ڈیٖنٛگۍ۔ قلعہٕ کِس تعمیٖرس منٛز چھُ کنٮ۪ن، چوٗنہٕ، سیرٮ۪ن تہٕ سُرخہِ ہُنٛد استعمال آمُت کرنہٕ۔ قلعہٕ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زٔدۍ آمٕتۍ تھاونہٕ، یِمو کِنۍ دُشمنس پٮ۪ٹھ گولہٕ بٲری سپدان آسہِ۔ مشرق اَنٛد چھُس بوروٗد خانہٕ اوسمُت، ییٚتہِ سامان فوج اوس تھاوان۔ 1947 عیسوی تام اوس اَتہِ پرٛٮ۪تھ دۄہ توفہٕ یِوان ترٛاونہٕ۔ اَتھ قلعس منٛز ٲسۍ قٲدۍ تہِ یِوان تھاونہٕ۔ باہوٗ قلعہٕ کِس دامنس تل تَوِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ چھُ اکھ خۄشوُن باغ بناونہٕ آمُت، یتھ باہوٗ باغ ونان چھِ۔ دپان اتھ ہٕنٛدِ کھوورِ باہوٗ قلعہٕ کِس دامنس تل تَوِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ چھُ اکھ خۄشوُن باغ، یعنی خوٗبصوٗرت باغ بناونہٕ آمُت، یتھ باہوٗ قلعہ ونان چھِ۔ اور چھِ لُکھ پرٛٮ۪تھ موسمس منٛز سٲلَس یِوان، چاہے ونٛدٕ ٲسۍتن، رٮ۪تہٕ کول ٲسۍتن، ہرُد ٲسۍتن، سونٛتھ ٲسۍتن۔ اَتہِ چھُ شُرٮ۪ن ہٕنٛز دِلچسپی ہٕنٛدۍ واریاہ گِنٛدن تماش، اَوَے چھِ شُرۍ اور گژھُن پسنٛد کران۔ اَتہِ چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ کھیل کوٗد وغیرہ واریاہ قٕسمٕکۍ گِنٛدن تماش آمٕتۍ بناونہٕ۔ شُرۍ چھِ تَوَے زیادٕ پہن پسنٛد اور گژھُن کران۔ باہوٗ قلعہ تہٕ باہوٗ باغ چھِ پٔزی وٕچھوٕنۍ لایق۔ قلعس چھِ توٲریٖخی اہمیت۔ وۄنۍ چھِ یہِ قلعہٕ پرٛانہِ یادگٲر عمارژن ہٕنٛدِس رٲچھ راوٹھ کرن وٲلِس سرکٲرۍ محکمس دِنہٕ آمُت۔ وٕنکیٚنس کس انڈر چھُ یہِ؟ تِمن چھِ ونان، وٕنکیٚنس چھِ ٹاٹھیو بچو، لال قلعس چھِ توٲریٖخی اہمیت۔ وۄنۍ چھِ یہِ قلعہٕ پرٛانٮ۪ن یادگار عمارژن ہٕنٛدِس رٲچھ راوٹھ کرن وٲلِس محکمس، سرکٲری محکمس دِنہٕ آمُت، یِم اَمِچ رٲچھ راوٹھ کران چھِ، یُس اَمِچ رٲچھ راوٹھ تہٕ مرمتٕچ ذِمہٕ دٲری پوٗرٕ کران چھِ۔ اَتھ کیٛاہ چھِ وَنان ٹاٹھیو بچو؟ محکمہ آثارِ قدیمہ۔ یہِ اوس ٹاٹھیو بچو سون سبق۔ اَتھ سبقس منٛز آیہِ اَسہِ کینٛہہ مُشکِل الفاظ، یِمن ہٕنٛدۍ معنی یِتھ کٔنۍ چھِ۔ تھٲیتو خیال، لفظ تہٕ معنی۔ ژکُل گوٚو سوٚتُر زٔمیٖن ٹُکُر، محفوٗظ گوٚو حفاظتس منٛز، تٔوی دٔریاوس، بُنیاد گوٚو کُن، کالی ماتا گوٚو أکِس دیوِ ہُنٛد ناو، رٔج گٔے رش یُن گژھُن۔ یِتھے پٲٹھۍ چھِ ٹاٹھیو بچو کینٛہہ سوالات تہِ، تِہِنٛدۍ جواب لیکھو أسۍ، تُہۍ تھٲیتو نظر۔ أکہِ یِتھ پٲٹھۍ چھُ ٹاٹھیو بچو گۄڈٕنیُک سوال چھُ، باہوٗ قلعہ کٔمۍ رازن چھُ تعمیٖر کوٚرمُت؟ اَمیُک جواب چھُ ٹاٹھیو بچو یِتھ کٔنۍ، باہوٗ قلعہ چھُ باہوٗ لوچن رازن تعمیٖر کوٚرمُت۔ بیٛاکھ سوال چھُ ٹاٹھیو بچو یِتھ کٔنۍ، باہوٗ قلعٕکۍ دیوار چھا کنٮ۪ن ہٕنٛدۍ کِنہٕ سیرٮ۪ن ہٕنٛدۍ؟ ٹاٹھیو بچو، جواب چھُ باہوٗ قلعٕکۍ دیوار چھِ سیرٮ۪ن ہٕنٛدۍ۔ بیٛاکھ اکھ سوال چھُ، ترٛیٚیِم سوال، باہوٗ قلعہٕ کٮ۪ن دیوارن کیٛازِ چھِ بٔڑۍ بٔڑۍ زَدٕ بنٲوِتھ؟ جواب چھُ ٹاٹھیو بچو یِتھ کٔنۍ، باہوٗ قلعہٕ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زَد، ییٚمہِ کِنۍ دُشمنس پٮ۪ٹھ گولہٕ بٲری سپدان آسہِ ہے۔ بیٛاکھ اکھ سوال چھُ، پرٛانٮ۪ن رازن کیٛازِ اوس پٮ۪وان قلعہٕ بناونُک حاجت؟ جواب چھُ یِتھ کٔنۍ، قلعن منٛز اوس بادشاہ، حٲکِم تہٕ زیادٕ کھۄتہٕ زیادٕ فوج روزان۔ یِمن قلعن منٛز روٗزِتھ اوس فوج دُشمن سٕنٛدِ حملہٕ نِش محفوٗظ روزان۔ أسۍ پکو بیٚیہِ ہن برٛونٛہہ کُن۔ بیٛاکھ اکھ سوالہ چھُ اَسہِ یِتھ پٲٹھۍ، یِم لفظ رلٲوِتھ بنٲیِو نٔے لفظ۔ رلاونہٕ یِنہٕ وٲلِس پرٛٮ۪تھ لفظس چھُ کم زیادٕ کُنُے معنی۔ ییٚلہِ أسۍ یِم رلاوو، تیٖژ فرقا چھَنہٕ ٹاٹھیو بچو معنیَس پٮ۪وان کینٛہہ۔ ییٚمہِ خٲطرٕ مثال یِتھ پٲٹھۍ چھُ رٲچھ راوَٹھ، اَتھ چھِ منٛز کَنہِ جمع، یہِ چھُ کَرُن ختم، یہِ بَنیو رٲچھ راوَٹھ۔ یِتھَے پٲٹھۍ یِم لفظ وَنُن، دَپُن، کَرُن، کرٛاوُن، وُچھُن، دَچھُن۔ اَمیُک جواب وُچھ تُہۍ یِتھ پٲٹھۍ، وَنُن، دَپُن، جمع کوٚرُس ختم، یہِ بَنیو وَنُن، دَپُن، کَرُن، کرٛاوُن، یِتھَے یہِ بَنیو کَرُن، کرٛاوُن، وُچھُن، دَچھُن، وُچھُن، دَچھُن۔ وۄنۍ وَنان، وۄنۍ رَلٲیِو یِم لفظ، پرٛٮ۪تھ کُنہِ لفظس چھُ الگ الگ معنی۔ یِتھ پٲٹھۍ مثال، یُن گژھُن، یُن گژھُن، اَکھ گوٚو یُن، پَتہٕ گوٚو واپَس گژھُن۔ یِتھَے پٲٹھۍ چھُ بۄنہٕ کَنہِ کینٛہہ دِتھ، کھیوٚن، چیوٚن، ہیوٚن، دیُن، زیُن، مَرُن، کھسُن، وَسُن، وۄتھُن، بِہُن، تُلُن، ترٛاوُن۔ یِتھَے پٲٹھۍ چھِ وٕنکٮ۪ن بۄنہٕ کَنہِ مےٚ تھٲومٕتۍ تُہٕنٛدِ خٲطرٕ یِم بَنٲوِتھ، تُہۍ تھٲوتو اوکُن نظر۔ کھیوٚن، چیوٚن، ہیوٚن، دیُن، زیُن، مَرُن، کھسُن، وَسُن، وۄتھُن، بِہُن، وۄتھُن، بِہُن، تُلُن، ترٛاوُن، تُلُن، ترٛاوُن۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو بَچو کینٛہہ خٲلی جایہِ، یِم تہِ کَرو أسۍ پوٗرٕ۔ پٮ۪ٹھ کَنہِ چھِ خٲلی جایہِ دِتھ، یِم چھِ اَسہِ یِمَن خٲلی جایَن منٛز بَرٕنۍ۔ آفتاب، سٲلَس، پننی، لُکھ۔ گۄڈٕنِچ خٲلی جاے چھِ سمیٖل دیوُن تھٲو ڈیش ڈیش رازدٲنی۔ اَتھ وٕچھو پٮ۪ٹھ کَنہِ کُس لَگہِ۔ اَتھ لیکھو أسۍ سمیٖل دیوُن تھٲو پننی رازدٲنی جوٚم۔ دوٚیِم چھُ اور چھِ ڈیش ڈیش پرٛٮ۪تھ موسمَس منٛز ڈیش ڈیش۔ خٲلی جایہِ منٛز بَرو أسۍ اور چھِ لُکھ پرٛٮ۪تھ موسمَس منٛز سٲلَس یِوان۔ وَسوٕنہِ ڈیش ڈیش چھُس تَلاو۔ اَتھ لیکھو وَسوٕنہِ آفتاب چھُس تَلاو۔ بیٛاکھ اَکھ سوال چھُ، پانٛژھ صحیح جملہٕ بنٲیِو۔ دَپان ٹاٹھیو بَچو، تُہۍ بنٲیِو پانٛژھ صحیح جملہٕ۔ بۄنہٕ کَنہِ دَرٕج لفظو منٛز گژھِ أکِس جملَس منٛز اَکھ لفظ ورتاونہٕ یُن۔ یِتھ پٲٹھۍ اَسہِ لفظ اورَے دِتھ چھِ، گۄڈٕنیُک لفظ چھُ قلعہٕ، دوٚیِم چھُ تَلاو، راز، رازٕ، دیوار، وُڈٕر، مَندَر تہٕ باغ۔ مثال یِتھ پٲٹھۍ، قلعہٕ، اَمیُک جملہٕ بَنہِ، قلعہٕ چھُ فوجہِ خٲطرٕ بناونہٕ یِوان۔ دوٚیِم، تَلاو، سٲنِس گامَس منٛز چھُ اَکھ بوٚڑ تَلاو۔ رازٕ، جامبو لوچَن رازَن اوس جوٚم بسومُت۔ ژوٗرِم چھُ دیوار، قلعہٕ کٮ۪ن دیوارَن چھِ بٔڑۍ بٔڑۍ زَدٕ آسان۔ پوٗنٛژِم چھُ وُڈٕر، اَسہِ چھُ وُڈٕر منٛز ژوٗنٛٹھۍ باغ۔ شیٚیِم چھُ مَندَر، مَندرَس منٛز چھِ بَٹہٕ پوٗزا کران۔ أسۍ پَکو ٹاٹھیو بَچو برٛونٛہہ کُن، یُس زَن ٲخری سوال چھُ ییٚمہِ سبقُک، سُہ چھُ یِتھ کٔنۍ، باوٗ قلعس مُتعلِق لیکھِو پانٛژھ جملہٕ، صرف پانٛژھ جملہٕ۔ وٕچھتو جواب، یَتھ گۄڈٕنیُک جملہٕ چھُ، باوٗ قلعہٕ چھُ باوٗ لوچَن رازَن تعمیٖر کوٚرمُت۔ پرٛانہِ بُنیٲژ پٮ۪ٹھ یُس نوِ سرٕ قلعہٕ تعمیٖر آو کرنہٕ، سُہ کوٚر مہاراجا گُلاب سنگھن۔ دوٚیِم جملہٕ، قلعہٕ کِس تعمیٖرس منٛز چھُ کنٮ۪ن، چوٗنُک، سیرٮ۪ن تہٕ سُرخہِ ہُنٛد استعمال آمُت کرنہٕ۔ نمبر 3، وسوٕنہِ آفتاب چھُ قلعس تلاو۔ نمبر 4، قلعہٕ اوس رہٲیشی تہٕ فوجی دۄشوٕیو مقصدو خٲطرٕ استعمال سپدان۔ نمبر 5، از یُس قلعہٕ اتہِ موٗجوٗد چھُ، سُہ چھُ پرٛانہِ قلعچہِ بُنیٲژ پٮ۪ٹھ نَیہِ سرٕ تعمیٖر آمُت کرنہٕ۔ بہٕ اوسُس تُہُنٛد teacher Abdul Rashid Dar, government middle school تُرکہٕ پورِ پٮ۪ٹھ۔ آیندٕ تُلو أسۍ انشاءاللہ ٹاٹھیو بچو بیٛاکھ اکھ سبق۔ توٚتامَتھ تھٲینو اللہ تعالیٰ تۄہہِ وارٕ۔ خدا حافظ۔